السلام علیکم ورحمۃ اللہ وبرکاتہ۔ بہٕ چھُس ڈاکٹر عبد الباری نایک۔ یِتھ کٲٹھۍ تۄہہِ پتہ چھِ کہِ اوپن میرٹ کیٹگری سۭتۍ کوتاہ انجسٹس چھُ گژھان آز کل، چاہے نیٖٹٕچ کتھ کرو، چاہے UGC net کرو، چاہے سیٹ کرو، یا کانٛہہ تہِ ایگزام کرو، کانٛہہ تہِ کمپٹیٹِو ایگزام کرو، جاب اورینٹڈ یا سِول سٔروِس پگاہ آسہِ، یا اِوٕن کینٛہہ لا سٹوٗڈنٹ بیٚہن جج ایگزام خٲطرٕ، مُنصِف خٲطرٕ، تِمن خٲطرٕ کۭژاہ پرابلم گژھِ انڈر نِو ریزرویشن پالیسی، سُہ چھُو تۄہہِ پتہ۔ تَمی خٲطرٕ منٛگیو مےٚ اوترٕ ایڈمنسٹریشنس 10 فروری پٔرمِشن، مےٚ دِیِو سا 160 کِلوٗمیٖٹر پیدل پکنہٕ، ننہٕ وورٕے ہسا پکہٕ بہٕ کۄپوارِ پٮ۪ٹھ قاضی گُنٛڈ تام۔ سُہ آو نہٕ مےٚ دِنہٕ کینٛہہ، سُہ ہن چھُ تۄہہِ پتہ، ایڈمنسٹریشنن کوٚر تتہِ کمپلیٖٹلی منع۔ تِمو دیُت نہٕ مےٚ پکنہٕ کِہیٖنۍ، تِمو کوٚر بلاک روڈ، دوٚپُکھ، "ژٕ ہسا چھُکھ یہِ وایلیشن کران، ژٕ ہسا پٔرمِشن۔" مےٚ ووٚن، "پٔرمِشن چھُنہٕ اتھ کینٛہہ، میرا کانسٹیٹیوشن مجھے اجازت دیتا ہے کہ اتھ چھُنہٕ یوٗتاہ بوٚڑ مسلہٕ، مےٚ چھُنہٕ گیدرِنگ کینٛہہ، بہٕ ہسا کرٕ سولو بیئر فُٹڈ مارچ۔" تِمو کوٚر تمہِ ساتہٕ کمپلیٖٹلی منع۔ یُتھُے تِمو منع کوٚر، مےٚ کوٚر تَمی ساتہٕ ڈِسایڈ بہٕ ہسا روزٕ ہنگر سٹرایکہِ پٮ۪ٹھ۔ ہنگر سٹرایکہِ پٮ۪ٹھ وٕچھوٕ تۄہہِ، راتھ آو مےٚ اَکہِ دۄہہِ چکر۔ تَمہِ پتہٕ آسِوٕ تۄہہِ پتہ، بہٕ گوس اِوٕن SMHس ایڈمِٹ تہِ، اوس تَتہِ بہٕ 5-6 گنٹن۔ تَتہِ بوٚرُکھ مےٚ گلوکوز۔ اِوٕن اگرے تُہۍ وٕچھِو، تِمو لیکھے واریاہ دوا، تِمو منٛز کھیوٚو نہٕ مےٚ کٕہٕنۍ۔ اورلی میں نے کچھ بھی نہیں کھایا، گلوکوز چڑھا ہوا تھا، صرف اس لیے کہ یہ ایک پین ہے مجھے، ایک درد ہے جموں اینڈ کشمیر کے لوگوں کے لیے کہ یہ نِو ریزرویشن پالیسی چھِ، یہِ چھِ اوپن میرٹ کیٹگری، یَتھ منٛز 70% پاپولیشن چھِ، 70% پاپولیشن چھِ اَتھ منٛز یِوان، ان کو ان کا حق نہیں ملتا ہے، بلکہ 30% یِم پاپولیشن چھِ، STs، SCs، OBCs یا باقٕے کیٹگری، تِمن چھِ 70% لُکن ہُنٛد أسۍ بینِفٹ دِوان، گورنمنٹ دے رہی ہے۔ تو وہ بہت بڑا قیاس ہے، بہت بڑا سٹریس۔ راتھٕے سمکھیو مےٚ لڑکہٕ اکھ اَتی، ییٚلہِ بہٕ ایڈمِٹ اوسُس SMHس، تٔمۍ ووٚن، دوٚپُن، میون کزن ہسا گوٚو یَوٕ ڈراپ، پتہٕ ہسا کٕنۍ گرِکٮ۪و 10 مرلہٕ زٔمیٖن، سُہ ہسا سوٗزُکھ پتہٕ کتھ تامتھ کالجس، بترا کالجس، پیمنٹس پٮ۪ٹھ۔ آپ خود دیکھو ان کا کتنا قیاس ہے۔ یہ صرف ان کی بات نہیں ہے، یہِ چھَنہٕ تَمچی یوت کتھ کینٛہہ۔ میرِٹوریس سٹوٗڈنٹس گٔے، میرِٹوریس گٔے یِم کریم سانہِ سکوٗلن منٛز چھِ، کالجن منٛز چھِ، یونیورسٹین منٛز چھِ یا انجینئرنگ کالجن منٛز چھِ، میرِٹوریس سٹوٗڈنٹس چھِ۔ سُہ میرٹ چھِ أسۍ ختم کران، ان کا ہم گلا گھونٹ رہے، تِمن چھِ أسۍ ہِٹچِٹ دِوان، تُہۍ نہ لٔگِو نہٕ کُنی، اور ان کا وہ سب کچھ ختم کر رہے ہیں، اس لیے وہ قیاس میں ہے۔ تِم چھِ ٹینشنس منٛز، تِم چھِ سائیکولوجیکل پرابلمن منٛز۔ ہم اینڈ کر رہے ہیں میرٹوکریسی کو۔ أسۍ چھِ یہِ ختمٕے کران۔ آپ خود جانتے ہو میرٹوکریسی گٔے، یُس اَسہِ کریم چھُ، بیٛاکھ لڑکہٕ چھُ تیٚلی محنت کران، بہٕ گوٚژھُس ٹاپر یُن، سُہ گژھِ وۄنۍ ختم۔ میرٹ روزی نہٕ، نہ کرِ لڑکہٕ محنتٕے۔ ییٚلہِ سُہ جذبہٕ تہٕ ولول ختم گژھِ سٹوڈنٹن نِش، وہ نہیں پڑھیں گے، وہ ڈرگس میں انوالو ہو جائیں گے، وہ برے کاموں میں انوالو ہو جائیں گے اور پڑھائی پہ ان کا کم دھیان ہوگا۔ وۄنۍ اگرے تُہۍ وٕچھِو، تُہۍ کٔرِو یہِ فیل، یہِ پین جو مجھے آج پین ہے، یہ آپ بھی فیل، لیٹر آن فیل کرو گے۔ مینز نیر اباؤٹ 10 ؤری گژھن، 15 ؤری گژھن، تَمہِ دۄہ یی تۄہہِ سمجھ کہ یہ کیا کہہ رہا ہے۔ فار ایگزامپل، سٲنۍ آٹو ڈرائیورس چھِ، ڈرائیور کمیونٹی چھِ، یا اگرے أسۍ وٕچھو شاپ کیپرس چھِ، یا اگرے أسۍ وٕچھو ایمپلائز چھِ، ڈیلی ویجرس چھِ، ایمپلائز چھِ، شاپ کیپرس چھِ، یا بزنس مین یِم چھِ، یا بیوروکریٹس چھِ، یا آفیشلز چھِ، ڈاکٹرس چھِ، انجینئرس چھِ، وکیل حضرات چھِ، یا باقٕے چیٖز، ان کے نیکسٹ جنریشن کو جھٹکا لگنے والا ہے۔ تۄہہِ میلیو وۄنۍ پنُن روزگار، تُہۍ چھِو بزنس کران، مگر یُس تۄہہِ پُتنے چھُو، جو آپ لوگوں کے بچے ہیں، ان کو جابس نہیں ملیں گے اگر یہ نیو ریزرویشن پالیسی پہ ہم نے بات نہیں کی۔ ہمیں بات کرنی ہے، جبکہ ایون اگر تُہۍ وٕچھِو، ہمارا کانسٹیٹیوشن بھی کہتا ہے اس پہ بات ہونی چاہیے۔ اَسہِ چھُ ایون اگر تۄہہِ گاندھیُن فلسفہ آسِوٕ، تٔمۍ سٕنٛز ہسٹری آسِوٕ پٔرمٕژ، اس نے ستیاگرہ کیسے کیا، اس نے ماڈریٹ ہو کے کیسے کیسے حق چھینے انگریزوں سے۔ میں کہتا ہوں کہ گاندھی کے ہی چیپٹرز پڑھ لو اگر کچھ نہیں آتا ہے، یا امبیڈکر جی نے یوٗتاہ بوٚڑ کانسٹیٹیوشن دیُت، اس میں اس نے بہت کچھ سکھایا ہے، وہی پڑھ لو آپ، سُے پٔرۍتو، اکھ اکھ چیپٹر پٔرۍتو، تاکہ تۄہہِ یی سمجھ ہمارے ساتھ کتنا انجسٹس ہو رہا ہے۔ یہِ چھُنہٕ تۄہہِ سۭتۍ گژھان کینٛہہ۔ اگرے تُہۍ آز تہِ وٕچھِو، یِم تۄہہِ دادا دادا، نانی نانی آسِوٕ، نانا نانی آسہِ یا پیرنٹس آسن، تِمو ٲسۍ تُہنٛدِ خٲطرٕ کُلۍ تھٲمٕتۍ بنٲیِتھ، باغ تھٲمٕتۍ بنٲیِتھ، صاف آب تھوٚمُت ایویلیبل، یُس تۄہہِ ایویلیبل، مطلب اویل ٲسِو کران، یُس تُہۍ یوٗز ٲسِو کران۔ سسٹینیبل ڈیولپمنٹ اوس تَمہِ دۄہ، آج وہ سب ختم کیا ہے۔ اور آج آپ لوگ نیو یہ ریزرویشن پالیسی لا رہے ہیں، اس سے جو ہماری نیکسٹ جنریشن ہے، اس کا ہم گلا گھونٹ رہے ہیں۔ وہ اینٹی یوتھ ہے، اینٹی نیشن ہے۔ ییٚلہِ اینٹی نیشن گوٚو کانٛہہ تہِ چیٖز، تیٚلہِ چھُ تَمہِ سۭتۍ ایکچولی ڈائریکٹلی پیوان بیڈ امپیکٹ تتھ سوسائٹی۔ یِتھ کٲٹھۍ تۄہہِ وٕچھمُت آسِوٕ، کیاس، ٹینشن، الکوہلک بن جائیں گے بچے، باقی چیزیں۔ اس کو سٹاپ کرنے کے لیے ہمیں میریٹوریس اسٹوڈنٹس کو آگے لانا ہے، کریم کو آگے لانا ہے۔ بیٚیہِ چھِ تَمہِ سۭتۍ واریاہ امپیکٹ۔ اگرے تُہۍ فار ایگزامپل سمپل وَنہٕ تۄہہِ بہٕ، سیمنٹ اگرے تُہۍ بلڈنگ ڈُپلیکیٹ لگٲیِو، شِشتٕر لگٲیہُس ڈُپلیکیٹ، سیرِ لگٲیہُس ڈُپلیکیٹ، سۄ گژھِ نا کولیپس؟ سیم چھِ یِتھَے کٔنۍ یِم تُہۍ ڈاکٹرس أنۍہوٗکھ، بیک بینچرز، یِم تُہۍ کیٹیگری ہٕنٛدۍ پتہٕ أنۍہوٗکھ۔ اکھ چھُ تِمن، بہٕ چھُس نہٕ کیٹیگری خلاف وٕنکیٚس تہِ کینٛہہ، میں سچ کہہ رہا ہوں، میں نہیں ہوں اس کے خلاف، لیکن ان کا جتنا شیئر بنتا ہے اتنا لے لو ان سے، اتنا مٹیریل لے لو۔ اگرے تۄہہِ کُنہِ جایہِ کانٛہہ پُل چھُ بناوُن، اگرے تتھ منٛز تُہۍ سیمنٹ اصل ترٲیِو نہٕ کینٛہہ، تُہۍ ترٲیِو نہٕ شِشتٕر، سُہ گژھِ کولیپس پُل۔ ایسے ہی یہ سوسائٹی 10 سال میں، آگے آنے والے 10 سال میں کولیپس ہو جائیں گے، ہاسپٹلز بیکار ہو جائیں گے، کیونکہ اچھے ڈاکٹرز نہیں ہوں گے، ٹیچرز اچھے نہیں ہوں گے، باقی کمیونٹی پہ بھی، ایون پولیس آفیشلز اچھے نہیں ہوں گے۔ بہٕ چھُسو تۄہہِ ریکویسٹ کران، ریکویسٹ کر رہا ہوں کہ نیٖٹس دیٖتو یَوٕ نظر، یا ایون گیٹ یا انجینئرنگ، ہر ایک جو اوپن میرٹ کیٹیگری ہے اس کو نہیں ملے گا۔ میریٹوریس اسٹوڈنٹن نہ میلوٕ نہٕ سُہ کینٛہہ۔ ریکویسٹ چھُس بہٕ کران ایڈمنسٹریشنس، آپ نے نہیں دیا مجھے پرمیشن، میں دوبارہ اپلائی کروں گا۔ مین یہ آپ لوگوں کے بچوں کے مستقبل کے لیے ہے، ان کی میں لڑائی لڑ رہا ہوں، آپ لوگوں کی لڑائی لڑ رہا ہوں۔ آپ لوگوں کے جو ہونٹ ہیں وہ سلے ہوئے ہیں، مجھے ہی تو کچھ بولنے دو۔ اگر آپ کے ہونٹ سلے ہوئے ہیں تو مجھے ہی تو بولنے دو، مجھے ہی حق کی بات کرنے دو، تو مجھے تو چلنے دو پیدل۔ ریکویسٹ کرتا ہوں ایڈمنسٹریٹو سیٹ اپ سے کہ مےٚ دِیِو، بہٕ کرٕ بیٚیہِ اپلاے فُٹ مارچ خٲطرٕ کپوارہ ٹو قاضی گُنڈ، یُس 160 کلومیٹر چھُ، تاکہ ایک عام پبلک میں ایک آواز پہنچے۔ اگر نہٕ تُہۍ دِیِو، تُہۍ دِیِو مےٚ تَمیُک ریزن، أسۍ کیٛازِ چھِ نہٕ دِوان، تب میں کورٹ کا دروازہ کھٹکھٹاؤں گا، کیونکہ کورٹ ہی ہے ایک جو مجھے اس کے لیے پرمیشن دے گی، تیٚلہِ ہائی کورٹ جاؤں گا۔ مےٚ دِیِو مگر سالڈ ریزنز، أسۍ کیٛازِ چھِ ژےٚ ریجیکٹ کران۔ مےٚ ووٚن گۄڈٕنیتھٕے، سولو بیئر فُٹڈ مارچ چھُس کران، میں کوئی وائلیشن نہیں کر رہا ہوں، کسی چیز کی نہیں کر رہا ہوں۔ تُہۍ دِیِو مےٚ ریزنز، میں کورٹ جاؤں گا، میں پرمیشن لے کے آؤں گا، میں یہ لڑائی لڑوں گا۔ اگر نہٕ تہِ، تیٚلہِ روزٕ بہٕ بیٚیہِ بھوک ہرتالس پٮ۪ٹھ، تُہۍ ؤنِو مےٚ کیٛاہ چھُ کرُن۔ بیٚیہِ چھُس بہٕ ریکویسٹ کران لُکن، مہربٲنی کٔرِتھ، اگر نہٕ کِہیٖنۍ، مارکیٹس منٛز گٔژھِو پگاہ، گاندھین فلاسفی أنِو، گاندھین لٹریچر پٔرِو، گاندھی جی سُنٛد لٹریچر پٔرِو، اگر نہٕ ہیٚکِو پٔرِتھ، امبیڈکر جی سُنٛد کانسٹیٹیوشن أنِو، پتہٕ پٔرِو سُے، پتہٕ وٕچھِو ییٚمہِ سۭتۍ یُس یہِ نِو ریزرویشن پالیسی چھِ، اس سے کتنا امپیکٹ پڑے گا سوسائٹیز پہ، اور سوسائٹی گژھِ ٹوٹلی ختم، گژھِ اَکہِ دۄہن یہِ سوسائٹی۔ اسی لیے ریکویسٹ کرتا ہوں، وہ پڑھو، اس سے آپ لوگوں کو بہت ساری ستیاگرہ سمجھ آ جائے گا، ڈانڈی مارچ سمجھ آ جائے گا، بہت ساری چیزیں سمجھ آ جائیں گے، جس سے آپ لوگ اپلائی کر سکتے ہو اور آپ اپنے جو ہماری نیکسٹ جنریشن ہے اس کو حق دلا سکتے ہو۔ مےٚ کوٚر راتھٕے پرامس تۄہہِ، پگاہ مغرب سے پہلے پہلے میں اپنا ہنگر سٹرائک توڑوں گا۔ مےٚ آو راتھ چکر تہِ، بہٕ گوس SMHس ایڈمٹ تہِ، صرف یہاں کے یوتھ کے لیے، یہاں کے آنیسٹ آفیشلز کے لیے، ان کے بچوں کی لڑائی میں لڑ رہا ہوں۔ وہ آج یہ سمجھ رہے ہوں گے کہ بہٕ کٕہٕنٛز لڑٲے چھُس۔ اوپن میرٹ کیٹیگری جتنا ان کا 70% پاپولیشن ہے، تو ان کو 70% حق دینا ہی چاہیے۔